باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھِ 9 اگست 2020۔ کلاس وَن چھُ فورتھ پرائمری۔ کلاس وَن چھُ فورتھ پرائمری۔ سبجیکٹ چھُ کٲشُر۔ ٹاپک چھُ کانٛگٕر۔ سُہ گوٚبرو، اَسہِ پٔر یہِ راتھ یہِ لیسن کمپلیٖٹ کٔر، آز چھِ اَمِکۍ سوال کَرٕنۍ۔ اَتھ چھُ گۄڈٕنیُک سوال وَنان، اَشدَس منٛز کیٛازِ سوزو کانٛگرِ کٲشِر؟ یا اَشد چھُ اَکھ رٮ۪تہٕ اَکھ، یعنی جُلایی چھِ اَتھ وَنان کٲشِر پٲٹھۍ۔ کٲشُر چھُ اَتھ وَنان اَشُد، تہٕ عیٖسوی چھِ اَتھ وَنان جُلایی۔ اَمہِ دۄہ کیٛازِ سوٗزُکھ أمِس کٲشِر؟ کٲشِر گوٚو خبر نِنہٕ وول۔ تِکیٛازِ اَشدَس منٛز چھِ وَندٕچ تیٲری یِوان کرنہٕ، تَوَے چھِ اَشدَس منٛز کانٛگرِ کٲشِر سوزان۔ تَوَے چھِ گۄڈٕنیتھ یہِ گژھان، ہے، واتھ حظ یہِ کانٛگرِ وَنٛدٕ آو بہٕ۔ توٚر سَمٕجھ؟ دوٚیِم سوال چھُ وَنان، کانٛگرِ کر چھِ یاوُن سوران؟ کانٛگرِ کر چھِ یاوُن سوران؟ وَنان چھِ مٔیَس منٛز، یعنی شرٛاونَس منٛز چھِ کانٛگرِ یاوُن سوران۔ اَمہِ دۄہ چھِ اَتھ پرٛژھان گاران کانٛہہ، یہِ چھُ یاوُن آسان ختم گوٚمُت، اَتھ چھِ آسان کانٛگرِ تھَپھ تھَپھ کَران۔ ییٚلہِ گرم چھُ آسان، اَتھ چھَنہٕ پرٛژھٲنی کانٛہہ، ژھٕنان دِوان دٔرۍ دٔرۍ اَتھا پٲٹھۍ۔ ترٛیٚیِم سوال چھُ وَنان، ہارَس منٛز کیٛازِ چھِ کانٛگرٮ۪ن لار لَگان؟ ہار۔ تِکیٛازِ ہارَس منٛز چھِ وٕشنیار آسان، تَوَے چھِ ہارَس منٛز کانٛگرٮ۪ن لار لَگان۔ ییٚلہِ ہار چھِ واتان، ہار چھُ گوٚو اپریل، یعنی وَنٛدٕ چھُ مۄکلان۔ مارچَس منٛز چھُ آسان وَنٛدٕ گوٚمُت ختم، پَتہٕ چھُ وٕشنیر پھیران، پَتہٕ چھَنہٕ کانٛگرِ کانٛہہ تہِ پرٛژھان، اَتھ چھِ لار کَران۔ توٚر سَمٕجھ گوٚو؟ پَتہٕ چھُ اَتھ بیٛاکھ سوال، کٲشِر رٮ۪تھ تہٕ عیٖسوی رٮ۪تھ۔ کٲشِر رٮ۪تھ، کٲشُر رٮ۪تھ گوٚو، أسۍ چھِ وَنان کٲشِر پٲٹھۍ ژِتھٕر۔ عیٖسوی گوٚو جنؤری، وَیُو فروری، زیٹھ مارچ، ہار اپریل، شرٛاوُن مئی، بٲدُر گوٚو جوٗن، اَشُد جُلایی، کارتِک اگست، مۄنٛجہِ ہور سُہ گوٚو سپٹمبر، مۄنٛجہِ ہور گوٚو سپٹمبر، یَتھ منٛز فصل کَٹٲے آسان، پوہ اکتوبر، ماگ نومبر، پھگن گوٚو دسمبر۔ یِم گٔے کٲشِرۍ رٮ۪تھ۔ یِم گٔے مۄنٛجہِ ہور، پوہ، ماگ، پھگن، یِم گٔے کٲشِرۍ رٮ۪تھ۔ ژِتھٕر، وَیُو، زیٹھ، ہار، شرٛاوُن، بھادر، اَشُد، کارتِک، مۄنٛجہِ ہور، پوہ، ماگ تہٕ پھگن۔ یِم گژھن یاد تھاوٕنۍ، یِم گٔے عیٖسوی رٮ۪تھ تہٕ یِم گٔے کٲشِرۍ رٮ۪تھ۔